सदा ये प्रोग्राम जो आकाशवाणी श्रीनगर पेठ प्रत दोह सुबह 10 बजे पेठ 10:30 बजे ताम नशर सदान बुजु प्रोग्राम सूफी सदा सामिन सूफी ते ऋषि वेतारन पेठ मवनी प्रोग्राम सूफी सदा सानिय तमी मीरा से तर्जुमानी करान जिस सानियन ताबनाक तहजीबी कदरन हुंदा कास छु कशीर छे सरी पिरवर वनन तीम सरजमीन छे हत वादन रशन तो सूफी बुजुर्गन जायन दुतमुत यमो ऐसे इंसानियत के मसावातिक दर्स देती यह सूफी फिक्र बने सोन प्रजनत आई मी फिक्र हिंद अनहार छ सानी दोह दिस छ जिंदगी मस प्र तरफ द्रिंट गसन ये फिक्र छ ऐसे बेनिर निश आजाद करान त मसावात त अमनुक पैगाम दिवान अथ मुनव्वर सूफी रिवायत छ यत प्रोग्राम मस दल देन यवान तो सूफी कलाम से ति छ सरशार शब्दा شمار چھس بہ ستیش ومل تہس خدمت مز حاضر سامعین حضرت شیخ العالم رحمت اللہ علیہ سنز زندگی تو تہندس کلامس پہ اخ نظر تراؤن خطر یہ محفل سجاوان تو انان ناد کیچن ماہرن یمن حضرت شیخ العالم رحمت اللہ علیہ سندس کلامس پہ سی نظر تو زان کوشش کران کہ حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ صبن یم مختدان سان خطر تھمت تمن ہند گاش کت پا ہو زیادہ کھت زیادہ حاصل کرت شہباز حق باری صب یم زن ریاضی دان تو ماہر علم تو بیات تم آز سن سٹوڈیوز مز موجود تو کت کرو اکس بڑس تصورس متعلق اس تصور کائنات تصور دنیا تہ بالا سوری کی یہ بنیومت سی کائنات مز شہباز حق باری ستیش بمل لکڑ لکڑ میچ پھل یا میچ پھلو تو لکٹ کان تشبی ہکو دت یم کائنات حصہ یتھے پٹھ سوری کائنات مختلف عنصرو ست بنیومت اس وچو حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ سند کلام دس کت پٹھ چس کائنات کے سفرس پٹھ گچھت ہکا تو کت پٹھ ہکو یہ دوری نایاب تو ہنی شو حاصل کرت
شہباز حق بار ستیش جی شکریہ تھی ستیش جی ناچیز شہباز سن بوزن ول سون سوری زمین زمین پتہ آسمان پتہ تھم و رستی باقی آسمان پتہ ہوا پہاڑ باقی سیار ستار رلت تو یم رلت ذہنس مزہ تصور اخ کل ہم ٹوٹل کل کائنات بالکل یہ کل کائنات چھن توتامت ذہنس مز یوتام نائنات مز اجزا جز حس پیت رس رسو من اخ رس ست یس یہ طاقت یس یہ حس یس یہ زون سہ سنان کہ بہ اگر رس چھس بہ اگر پیونت چھس بہ اگر یہ کیسا زر چھس تو یہ زر کت آمت چھس یہ امس انسان سی صفت تو کت تج مے کہ کائنات کلہم تصور تر مز بنے پہ لکٹ لکٹ اجزا حضرت شیخ العالم علیہ رحمہ تہند کلام رنگ رنگ اہ نعمتی نعمت بخشان تو نعمتن ست منسلک سپدن خاطر وت تان تو باضابطہ سہ تعلیم تربیت تان بالکل صحیح کہیں شک ات مز تو ام سات پہ علم یا سائنس یا ٹیکنالوجی اس امس انسانس وصف گومت حاصل باقی موجودات کھت جمادات نبادات یہ علم ہان یہ وصف ہان خاص وصف ہان یم تہ رلو یمے پہ اہ دان یہ علم اہس بوزن ول علم یا انسان سندس یت زمرس مزم علم تمن حس بنان کہ اس کتن ست جڑت سون یہ زز کت آفتاب ست تو سون آفتاب کت کلس ست جڑ تمہ خاطر حضرت شیخ العالم علیہ رحمہ سند شک اخ یہ پرب ات تران فکر کہ پریت کنس حس ولس گسان تاثر پود کہ بس کم تان مرکز پہ کن تان کن پہ الگ کن مگر تر سس جڑھ الگ پانے گندان فیس باتس اکس ساتس لبس نین آرائش دن ات صفاتس ذاتس لبن نو مرن تو زین پانے گندان فیس باتس یعنی سون سائنس سون ایسٹرانومی تو سن ایسٹرالوجی ونان بگ بینگ تھیوری بیس ہے تھیوری اس کیا تان تو کم تان کنس ٹاس ٹاس کرتی آو چھکران کھنجو اور اج کھنجو یور آو چھکران کم کورس ٹاس پانے گندان فیس باتس اکس ساتس لبس نین یہ گندن یہ ورزش یہ کم یہ ایکشن یہ عمل اکی سات سپدم سات چھکران آو یہ ون تکران پھہلان یہ یا تو کن سات زمان پہ تم پھہل پھہلت بی زمان یہ اتھ گردش من یہ ات عمل من اکس ساتس نین یہ تین تصور وات تم اپور پہ تصور واتنس تان تو بالکل جاری تم پہ کیا سپد آرائش دن ات صفاتس یم یہ بگ بینگ کور یم یہ چھکراونو یم پتہ چھکراونائت پتہ باضابطہ عمل مز تھو تم دپ یہ گس بہ زان دن یہ ون تی ون کہ ہنسا باغ یہ پھولمت باغ کم پھولمت باغوان باغوان کس آرائش دن ات صفاتس ات پنس طاقتس ات پنس قوتس ات پنس صفتس آرائش روپ اخ ذاتس لبن نہ مرن تو زین سہ تیت پاور سہ تیت طاقت سہ تیت ذات یت نا نو سہ مر سہ نو سہ زامت کنس ات سون قرآن کریم ونان وہو حیون لا یموت سہ بالکل زند مر نیہ پہ شرف بخشن حضرت انسانس ترکے شک تو پانے زین جمادات نباتات تمن یہ زون تمن یہ سوچ یہ سمجھ تمن یہ وصف تمن یہ صفت کہ اگر بہ کن چھس اگر بہ پہاڑ چھس اگر بہ میچ پھول چھس اگر بہ سر پھول چھس بہ کتہ آوس مگر انسانس بخشن یہ صفت شرف بخشن حضرت انسانس گو انسانس بنے اخ بنیاد اخ یہ وننچ کہ یت سارسی کائناتس یوتان امس انسانس تصور وات تو یوتان نا واتس تہن رلت تہ یوتان امس تصور ساری تم حد تم گھن ختم تم ختم تم پہ تہ سارسی جوڑان اخ ذات تو سون علم ریاضی ات ونان اخ ون یونیک تو تت دت پہ مے انسان مختلف ناو بالکل مختلف ناؤ اللہ ونس پچھانے خاطر یا پن مقدور یہ امس تک بوزن تگ پنہ آسائش خاطر یہ اخ یہ اخ ساری برو ام برو گو علم ریاضی حضرت علمداری کشمیر رحمۃ اللہ تم کس پہ اہس دان علم ریاضی ہند تک زون اخ یہ اخ تم اک بغیر تم اکہ بغیر تمس اکس بغیر چھ کہین سہ کہین زیرو توتان پہاڑ توتان زمین توتان آفتاب توتان زون توتان ہوا توتان روح یوتان نم اچ
و نس سپت سا تو بان سا تو گست خوزید ادا آو شنی مزو که تاین گو شنی بروحتی چو آق شنی بروحتی چو آق یلن آق شکیهن دل شوی زیرو گو آخت زیرو بنیاو پت سانس سایرز دانس سانس علمس سانس صاحب تفکرس خطر بنی آق جور آق یوهای آق تو شنی یوهای سپریم طاقت یسنیس یزنس پیرد یسنیس حکمس پیرد یسنیس مننس پیرد یسنیس کارنس پیرد زیرو شفت جوردن یوان ایمان سوید اد شفت کان قیمت تدان اد شفت قیمت کان بنا یل توی بیال پلیهن ویو گلاب شنو کنی تمیس ایک سنجن لا محدود یا شنی حکون صرف یو توی ونیت شنی گون زیرو Bemaniye ki ne? Şunye gav sumaniye yatına hadır. Yatına hadır şükeyin. Yatına hadır şükeyin. Yat öksinden be'at takıtan. Kund izhar şu şunye divar. Şunye şunye divar. Yuhay şunye tu yuhay ak. Yem zıralevit. Şuna iz kainat ki zrupas mazruçan. Tikaj aşçıvana sayınız aşçıvana ye riyazi. Yeli ahçu tel şu zı. Tel şu tre. Tel şu zor. Aki bagavar şunye ki. Go. تلچمیون پہاڑ تلچمیون سمندر تلچمیون روح تلچمیون ہوا یل گڈ اخ تلچو فضا تلچو خلا تلچو گیلکسی تلچو کیا تھا خوش تلی یل گڈ اخ شو گو بنیدی تو شروع گسان امی اکی پٹ اتی شے سکان کرت کوم کہ انس یشو دو دا پرون کہ اتھ کونش اندازہ کرت کہ یہ کار پہ شروع گومت اخ شو قران کریم اس مس کہ جای فرماوا اولن قدیمن بلا ابتدائی کوئی ساری گوڑ برو تو کچھ پیٹھ گوڑ کچھ پیٹھ چھو بلا ابتدائی ابتدائی چھنو پتا و آخرن قدیمن بلا انتہائی تو پتا آخر کیا چھو سوئی انتہائی چھنو مولن نا چھو ابتدا وہ ونستال تو نا چھو انتہا ونستال لا محدود شیخ العالم فرماوا خدا تعالی اوست آسی سوئیت آرد کنسن Yeni temizdi da yem saati pata intiharın kullanma uys. Temizdi temiz patıttı. Yatını öz hakkı ve hatı geliriz. Yatını kuhinti hakkı pande soğuş, son soğuş, bilkul dedi nakis, bilkul kamzor, insani soğuş, su insani soğuş, baki soğuş o kadar, baki oyun soğuş kadar var ya. Mukarram çoğu ağlaştı. Maka tatim çoğu son insani soğuştu, bilkul pevan, kampay, kamzor pevan. Ta tem patı yuhay kul. Misal kuluk tasavvurum ağır. ام شپاده مختلف یمان جزءن مختلف با افسار دیت میت مختلف گون دیت میت دم قاس کیا دیتن دیچه ام سوندی کمال حضرت شیخ نوردین نورانی رحمت الله علیه فرماوا دیتوس نرس گور تو تولس ماچی دیتوس حلم حلس روش نس دچ بگی پس چاینی کادراتی دیتوس روشس کوستور راچ یعنی یوسی تشکل چو عام اساین سمجھنے خاطر یو چھ ہول ہولے کھسان کتن چھنی سدان تے ات حجرس مسجد تس یو اٹھ می اٹھ لیو جس می ہونا یو سائیڈ نی ات می ول اعتبار ات می ول اعتبار ات می ول وقار ات می ول معنی تو تس تیمی بگ پوری چانی کوترتی تو تس روسس کوستو راش اے خدائی چانیت قدرت بلائی لگن ہا ات یو کوتا مشکل ان فرشات تپت یو چھ یشونا اش دیوان تصور که یوهای آخ یوهای ملک کل چو یسی تفصیلی چھٹ مارنا وان پنن آلات عرفا سپتن یمن جزن مز یہن زری کرا پنن اظہار یم کت یم زیوجار سمجھاونے خاطر حضرت شیخ نوردین نورانی رحمۃ اللہ فرماوان یوس اوس یت سو چھ تتے سو چھ پرت شاعر رت مکان سو چھ پیاد سو چھ رتے سو چھ سورے گپت پان یعنی مختلف صورتن من پیادہ تہ سوار تہ ہوائی جہاز تہ ہوا تہ یمن سارنی اجزہن من یس سارن آس یس اتی یمن سارنی اجزہن من یو ہوئی یوان اتی یس اوس یت سو چھ تتی یعنی اگر اس پتہ علمی پیمان لاگو پننی حساب حساب دان مین چھ ونان تم چھ ونان ترے چھ گومت تیلی یلی اخو اوس مگر ترے ونت کچ چھ اخ یجزر من چھ حساب دان ونان ترے چھ ترزر بی اخ سو گو تینی ترے چھ تر طاقت اخ سو گو یوہ ترے ترے چھ تر بٹا اخ نس بدم ہس مز اخ تو تی تری گو دشنت ایک کووت ایک طاقت ایک ضربت ایک
رنگا رنگ شو یہوے اخ تو چے کی سو اند ات ات وقار ات مانی ات وقار اف مانی ات ام شوب ام ام موجود ام سے موجود ام وجود ہے موجود وجود ام سے موجود تبا چھ بنا اس کی اش ام بغیر اتے ما شیخ العالم علیہ الرحمن بسمجھاونے خاطر عام انسان عقل کام انسان سمجھاونے خاطر سی دیو درتس تے گرتس پزک سی دیو کرنزن ہن چاپ سی دیو ٹھم ورستے وزک وا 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 کوش چھپوین کوش چھپا پات یشو اکھ سپتا اش پننے کوند چیز پہچان کرنے خاطر تس یاد دیوان زیر یا ہیوان تمک سو وسپ وچن یا ہیوان تمچ خاصیت وچن کہ یہ کم خاصیت چھ مگر اللہ تعالیٰ سن ذات پود کرن وول سن ذات پود کرن وول سن سپریم طاقت چھ یہ کم رس وزان یہ ثانے خاطر امہ خاطر کہین تہ مخصوص اچھ کھولنے تو اندرم یا نبرم اچھ کھوج جلوگر سبدس پرت طرف ات نا آواز یتھ یس ٹاس دتھ یس گنٹی ویت یس کرک دتھ یس یہ کت سمجھاوان سمجھاوان حضرت شیخ العالم فرماوان سرن پم تو تھرین پوش دارین کونگ پھلون پوہس سندن رخچس ہرون پن ہے زو برمشی سمسارن اس یہ سرن پم تو تھرین پوش آب سرن من اب سرن مز پمپوش پمپوش پھلمت پمپوش ونت پہ تم اوصاف الہیق تم اظہار یم ثانڈان انسان پہ پن عقل پن سائنس پن یس یہ تم کوش عمل مز ان تمو مز تم کڑان تم چیز یم ات سرس مز یم ات پمپوشس مز چھپت یعنی امی وحدہ لا شریکن دت پہ تمس یہ صفت کہ ام کور کی ایجادات سائنسی فارمولا دن سو آئی سرسی عالمی انسانس بکار کس چیزا کور ایجاد سو آو سارنی بکار تک تہ لگس گڈنس سو عقل بکار امی دس چنس یم یہ اشرف المخلوقات بنو تم پتہ یہ تہ بنوون تہ بنوون تموے جزو سیت یم تمہ کل پیٹھ آمت پانے کیا بنو پانے دتنس تم صفت صرف سہ ہی تم اجزاہن ہند یم کلک حصہ بالکل یم کلچ نمائی کرن ول کلک بجر باون ول تمو مز ہک سو صحیح قوت بہتر خاطر استعمال کرت یم تہ پتہ انسانی کوش یت کلس تو جزس پتہ سمجھنے خاطر ضرورت تتن پتہ اخ چیز گڈنکی چیز گھس آن امس حضرت انسانس یہ ذہنس مز کہ بس تیلی یل بہ تم بنوس تر چزس یہ ضروری اقرار کرن دلی طور تہ کلی طور تہ عقلی طور تہ یت تہ مے سی تت تہ مے سی مے سی ژھاران لوسم دہ گیانس مز یل روٹک مے سی مے ژے تہ پانس دتم ژھو یعنی
یُس یہِ جُز چھُ یُس بہٕ وٕنی اوسُس عرض کَران کہِ ییٚمہِ ساتہٕ کانٛہہ ساینَس دان چھُ أمِس چھُ بُنیٲدی طور کَرُن شروٗع کہِ میٲنۍ عقل میون وصف میون علم چھُ ہیٚرِ پٮ۪ٹھ آمُت پَتہٕ چھُ أتھۍ علمَس تہٕ عقلہِ یہِ اورٕ یور جوٗڑِتھ استعمال کٔرِتھ مثبت اندازَس منٛز یہِ چھُ پَتہٕ الٰہی صفات ہِنٛدۍ تِم اِظہار پانَس منٛز چھکراوان تِم چھِ پَتہٕ باقٕیَن اِنسانَن باسان کہِ اہن سا اگر یِتھ پٲٹھۍ علامہ اقبال فرماوان چھِ تو شب آفریٖدی چراغ چراغ اگر نہٕ اِنسان پَنٕنۍ عقل یُس عقل أمی دِژنَس استعمال کَرِ پَتہٕ وَرتاوِ تیٚلہِ گٔیو شام شام پَتہٕ گٔیو اَنہِ گوٚٹ اِنسان ہیٚکہِ نہٕ وٕچھتھٕے مگر أمۍ اِنسانَن کوٚر اَمہِ کُلکہِ اَمہِ اِظہٲری خٲطرٕ ژوٗنٛگ ایٖجاد گیس ایٖجاد بِجلی ایٖجاد گاش ایٖجاد یہِ چھُ ہٮ۪کان یہِ چھُ بَناوان اِلٲہی صفت رَکھ پَتہٕ یِم اِلٲہی صفت پَتہٕ چھِ وارٕ وارٕ رَژھِ رَژھِ ہَنہِ ہَنہِ أمِس اِنسانَس أمِس جُزَس منٛز پٲدٕ گژھان چھِ یِم چھِنہٕ اِنسانسٕے یوت کیٚنٛہہ یِم اِلٲہی صفات چھِ ہواہَس منٛز تہِ یِم اِلٲہی صفات آبَس منٛز تہِ یِم اِلٲہی صفات چھِ نارَس منٛز تہِ یِم اِلٲہی صفات چھِ میٚژِ منٛز تہِ بِلکُل یِمن سارنٕے صفاتن ہُنٛد اِدراک کَرُن یِہوے چھُ اَسہِ دِوان تصوٗر کہِ جُز تہٕ کُل ییٚمہِ ساتہٕ اَتھ دٲیرَس اِنسان سَمجھُن ہیٚیہِ تہٕ تَس چھُ تَمہِ ساتہٕ ضروٗر یِوان بکار حضرت شیخ العالم علیہ رحمٰن ہُنٛد کلام اَدٕ چھَس یِوان کانٛہہ وَتھ خاص کر کٲشرِ ماحول کہِ مُناسبت ییٚمہِ ساتہٕ تِمو یِمن پَنٕنٮ۪ن کلامن منٛز کٲشِر پٲٹھۍ سہل لفظن منٛز یہِ چھُ اِنتِہٲیی واریاہ بوٚڑ تصوٗر اگر نہٕ اَمہِ خٲطرٕ حضرت شیخ العالم علیہ رحمٰن سُنٛد یہِ کلام آسہِ تہٕ پَتہٕ أسۍ یہِ پَرو اَسہِ تَرن نہٕ شاید تِم تیٖتۍ زٲوِلۍ تہٕ تیٖتۍ گوٗبۍ نۄقطہٕ زٲوِل مگر گوٗبۍ تِم یِن نہٕ سَمجھِتھ یِتھ کٔنۍ تِم چھِ تِمو شبیہو تہٕ تِمو اِستعارو ذٔریعہٕ تِمو کَتھٕ سَمجایمَژ یِم باسان یہِ چھُ وَنان بَڑٕ سَہل پٲٹھۍ سانہِ خٲطرٕ لوٚت گژھان یہِ چیٖز یہِ گوٚب بار علمُک اَدٕ چھِ ہٮ۪کان أسۍ اَمیُک تصوٗر پَتہٕ ذہنَس منٛز پٲدٕ کٔرِتھ ییٚمی ساتہٕ یِم چیٖز سَپدَن أتی ہٮ۪کان چھِ ؤنِتھ أسۍ لا الہ الا اللہ صحیح کوٚرُم وحی کوٚرُم پَنُن پان وا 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 یِہوے لا الہ الا اللہ ہُہ طاقت اکھ پَتہٕ یورٕ لا تہٕ زیٖرو یِم چیٖز ییٚمہِ ساتہٕ پوٗرٕ پٲٹھۍ ذہنسٕے منٛز یوت یِن أتی چھُ اِنسانَس باسان کہِ اَہن سا بہٕ چھُس کُنہِ کُلَس سۭتۍ جُڑِتھ تہٕ مےٚ سۭتۍ سۭتۍ یِم باقٕے اجزاء چھِ یِم سٲری چھِ کُلہُم پٲٹھۍ اَکہِ سب اَکہِ یوٗنِٹٕکۍ سب یوٗنِٹٕس تٔمِس منٛز یِم پَتہٕ نیک صِفات یا یِم مثبت پہلوٗ بیدار گژھان چھِ تِمن چھُ سُہ وَنان پَتہٕ یِم ہسا تٔمِس چھُ احساس اَمہِ کَتھِ ہُنٛد سَپدان کہِ یِم مثبت چیٖز تہِ مےٚ پانَس منٛز پٲدٕ ہیٚکہِ کٔرِتھ پَنٕنہِ سونٛچہِ پَنٕنہِ اِطراقہٕ کِنۍ یِم تہِ چھِ نوٗرِ الٰہی ہُنٛدُے کَرم سُے گوٚو پَنُن وحی کَرُن وجوٗد یُس یِمو شروٗع فرمومُت چھُ اَتھ چھُ سُہ واقعی حِصہٕ وجوٗد ترٛٲوِتھ موجوٗد سُرُم ہر مۄکھ وٕچھُم پَنُن پان پرٛٮ۪تھ صوٗرتَس منٛز بِلکُل پرٛٮ۪تھ حالتَس منٛز بیٚیہِ پَتہٕ سُے گژھان عیان أتی چھُ اَسہِ یہِ یِوان یہِ وَننَس بِلکُل بَنان اکھ جواز اکھ کہِ اَہن سا جُز چھُنہٕ کُلہٕ نِش الگ کیٚنٛہہ تہٕ جُزَس چھُنہٕ کَتَن تہِ شوٗ کُلہٕ بغٲر تہٕ جُز چھُ باضٲبطہٕ تَمہِ ساتہٕ یِم اٮ۪سَمبٕل رِ اٮ۪سَمبٕل کانٛگرِگیٹ گژھن پَتہٕ اٮ۪ملگمیٹ گژھن یِم چھِ واتان نزدیٖک یِمن چھِ نزدیٖکی سَپدان حٲصِل أکِس کُلَس سۭتۍ تہٕ یہِ چھُ اکھ اَسہِ یہِ علمی تصوُر تہِ اَسہِ چھُ وَنان کہِ اگر روحٲنی تصوُر تہِ سانیو صوٗفیو رنٛگہٕ رنٛگہٕ یِہوے کَتھ اَکہِ نَتہٕ بیٚیہِ رٔنٛگہِ ؤنمٕژ یُس سٲنِس کٲشِرِس سماجَس رَگَن منٛز پیوستہٕ چھُ شہباز حق بٲری صٲب أکِس بٔڑِس تصوُرَس پٮ۪ٹھ کٔر اَسہِ أکِس لۄکٹِس وقتَس منٛز کَتھ شروٗع کَرنٕچ کوٗشِش وٕنہِ گٔے نہٕ شروٗع تہِ میٛانہِ حِساب کیٚنٛہہ تِکیٛازِ تَمہِ کہِ یہِ چھِ سیوٚدُے کَتھاہ کہِ ییٚلہِ أسۍ آسمانَس پٮ۪ٹھ کَتھ آسمانٕچ کَتھ کَرو أسۍ ہٮ۪کو نہٕ نظر تھوٚد تُلِتھ تہٕ سورُے آسمان وٕچھِتھ کِہیٖنۍ کَتھ روٗز بے شَک تَشنہٕ اَتھ پٮ۪ٹھ کَرو بیٚیہِ تہِ کَتھ نٔوِس پرٛوگرامَس منٛز اَمہِ کٮ۪ن مُختلِف پہلوٗوَن زاننٕچ کوٗشِش کَرو دِوا اَسہِ تہِ حضرت شیخ العالم شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ سُنٛد کلام صحیح پٲٹھۍ وَتہاوُک بَنہِ اللہ جلہ شانہ سٕنٛز نوٗرٲنۍ شخصیت تٔمۍ سُنٛد نوٗرٲنۍ تصوُر پوٗرٕ پٲٹھۍ سَمجھنَس
جب سن زندگی تے نور سر صاحب تے نور سر صاحب ہمو تہی اجازت شہباز حق بری صاحب تو بوزن والن اس کے پروگرام نش دی اجازت خدا اس حوال خوش روزو خوشحال روزو بوزان صوفی صدا یہ پروگرام چھ آکاشوانی سری نگر پہ دہ صبح دہ بج پہ ساڑھے